ٹاٹھیو بچو، السلام علیکم۔ آز کیٛاہ سا چھُ سون سبق کلاس سیونتھس منٛز، یہِ ہسا یہِ اردو، تہٕ لیسن نمبر چھُ یہِ 10، پیج نمبر چھُ 58۔ تُہۍ أنِو پنٕنۍ پنٕنۍ کِتاب، کِتاب پھِرِو تُہۍ پیج نمبر 58۔ تہٕ سبقس کیٛاہ چھُ پٮ۪ٹھ کَنۍ ناو؟ شاباش۔ یس، شُکر گُزاری۔ سبقس چھُ ناو شُکر گُزاری۔ یہِ چھُ نظم اکھ یتھ منٛز، اکھ نظم چھُ یہِ، یتھ زن پٮ۪ٹھ کَنۍ ٹایٹل چھُ شُکر گُزاری۔ شُکر گُزاری کیٛاہ گوٚو؟ یعنی شُکر کرُن۔ رۄبن اگر اَسہِ کانٛہہ چیٖز دیُت، کانٛہہ نعمت عطا کٔر، أسۍ کرو پتہٕ تَمیُک شُکر، اعتراف کرو، اہن سا ہے، ژےٚ دیُتُتھ اَسہِ یہِ کانٛہہ چیٖز۔ یِتھے پٲٹھۍ اگر أسۍ کانٛہہ زیُٹھ، کانٛہہ دوست، کانٛہہ رِشتہٕ دار، بوے، بیٚنہِ، مول، موج، کانٛہہ تہِ اگر أسۍ کانٛہہ چیٖز اَسہِ دِیہِ، اَسہِ پٮ۪ٹھ کانٛہہ احسان کَرِ، أسۍ گژھو تَمیُک اعتراف کَرٕنۍ، تَمہِ احسانٕکۍ اعتراف گژھو أسۍ کَرٕنۍ، تہٕ أسۍ گژھو تٔمۍ سُنٛد thank you وَنٕنۍ، أسۍ گژھو تٔمۍ سُنٛد شُکُر کَرٕنۍ۔ تٔتھۍ چھِ وَنان شُکُر گُزاری، تٔتھۍ چھِ وَنان شُکُر گُزاری۔ تہٕ یَتھ سبقَس منٛز تہِ چھُ اَسہِ یی پَرُن کہِ یہِ شُکُر گُزٲری کیٛاہ گٔے تہٕ کِتھ پٲٹھۍ چھِ أسۍ یہِ کَران، تہٕ اَمیُک چھُ اَسہِ کینٛہہ فٲیدٕ کہِ نۄقصان وغیرہ، تہٕ اَمچی دٔلیٖل چھِ اَسہِ یَتھ منٛز پَرٕنۍ، شُکُر گُزاری۔ سمجھ آو تۄہہِ؟ شُکُر گُزاری کیٛاہ گوٚو وۄنۍ؟ شُکُر کَرُن۔ شاباش۔ اچھا، بوٗزِو سا۔ گۄڈٕنِچ شعر کیٛاہ چھُ؟ شاخیں جس طرح شجر کی، شاخیں جس طرح شجر کی کرتی ہیں جڑوں سے جذب پانی، ہو کر تر و تازہ پھر جو دیکھو، واپس کر دیتی ہے اس کو۔ معنی وَنہ بہٕ سۭتۍ سۭتۍ کِنہٕ گۄڈٕ کَرو أسۍ سٲرسٕے تعلیٖم اَکھ؟ مےٚ باسان چوٗنٛکہِ اَمہِ سۭتۍ گٔژھِو تُہۍ بور، وۄنۍ وَنو سۭتۍ سۭتی معنی، ٹھیٖک چھا؟ آ، تی گژھِ ٹھیٖک۔ بوٗزِو سا۔ شاخیں جس طرح شجر کی کرتی ہیں جڑوں سے جذب پانی۔ دَپان یِتھ پٲٹھۍ ہسا شجر، شجر چھِ وَنان کُلِس، چھِنہ وَنان؟ شجر چھِ وَنان کُلِس۔ شاخیں کَتھ چھِ وَنان؟ کُلۍ کٮ۪ن لنجن، کُلۍ چٮ۪ن لنجن، شاباش۔ شاخیں جس طرح شجر کی، دَپان یِتھ پٲٹھۍ ہسا اَکہِ کُلِچہِ لنجہِ، یِتھ پٲٹھۍ ہسا اَکہِ کُلِچہِ لنجہِ، کرتی ہیں جڑوں سے جذب پانی، تِم ہسا چھِ موٗلو پٮ۪ٹھ، موٗل چھِ زٔمیٖن منٛز آب چٮ۪وان، پتہٕ چھُ سُہ کُلہِ کہِ گنٛڈِ منٛز کھسان، واتان چھُ سُہ کُلہِ کٮ۪ن شاخن منٛز، واتان چھُ کُلہِ کٮ۪ن شاخن منٛز۔ دَپان، یۄس یِم کُلہِ کہِ لنجہِ یِم زَن چھِ، کُلِچ لنجہِ یِم زَن چھِ، یِم ہسا چھِ آب کھالان کَپٲرۍ؟ کُلہِ کیو موٗلو مٔنٛزۍ چھِ یِم آب کھالان، سُے چھِ یِم پانَس منٛز جذب کران۔ یعنی موٗلو مٔنٛزۍ یِم آب یۄس یہِ واتان چھُ، پَتہٕ چھُ سُہ کُلہِ کہِ گنٛڈِ منٛز کھسان، اَدٕ چھُ سُہ یِمَن لنجن منٛز واتان۔ یعنی ووت یِمَن کُلۍ چٮ۪ن لنجن منٛز یہِ آب۔ پتہٕ، ہو کر تر و تازہ پھر جو دیکھو، واپس کر دیتی ہے اس کو۔ دَپان تِم ہسا چھِ تر و تازہ یِم گژھان، یعنی موٗلو کِنۍ یُس یہِ آب کھوٚت، اَمہِ سۭتۍ ہسا گٔے کُلچہِ یِم لنجہِ، یِم گٔے تر و تازٕ۔ یِمن آو پَن، چھُنہ یِوان؟ یِمن آیہِ سبزی، یِمن آو طاقت۔ تہٕ پتہٕ ہسا چھِ یِم سُہ آب یُس یِمو موٗلو کِنۍ کھالیو پانَس نِش، سُہ ہسا چھِ وۄنۍ یِم رِٹٲرٕن، وۄنۍ ہسا چھِ یِم سُہ واپس دِوان by the process of transpiration۔ ساینسَس منٛز چھُو تۄہہِ پَران، ٹرانسپایریشن چھِ پرٛاسٮ۪س اَکھ، ییٚمہِ سۭتۍ یِم سُہ، یہِ ہسا یہِ، سٹومیٹا کِنۍ تِم زَن سُہ آب، سُہ واٹر ویپر چھِ یِم بیٚیہِ واپس وۄنۍ ترٛاوان۔ یا أسۍ ہٮ۪کو ڈایریکٹ اَمہِ کُلیُک وۄنۍ، اَتھ چھُ مطلب یہِ ہسا یہِ، اَتھ منٛز چھُ کانٛہہ مٮ۪وٕ تہِ بَنان۔ اَتھ اگر أسۍ پَنہٕ پٔتٕر وٕچھو، ٲسَس منٛز ژاپو، تَمہِ منٛز تہِ چھُ رَس نیران۔ یعنی سُہ رَس، سُہ آب یُس اَتھ منٛز، اَتھ ژوٗنٛٹھِس منٛز یا کُنہِ تہِ مٮ۪وَس منٛز اَمہِ کُلۍ کِس، سُہ آب چھُ آسان آمُت، ایکچُؤلی کَپٲرۍ آیو سُہ؟ موٗلو کِنۍ گٔیو سُہ دٲخٕل، واژیو سُہ اَتھ لنٛگَس منٛز، مگر أمۍ لنٛگَن، أمۍ کُلِکۍ شاخَن، أمۍ دیُت اَسہِ سُہ بیٚیہِ واپَس، چاہے پَنہٕ پٔترِ کِس صوٗرتَس منٛز یا مٮ۪وٕ کِس صوٗرتَس منٛز، گوٚو یہِ آب دیُت أمۍ بیٚیہِ اَسہِ واپَس۔ سَمجھ چھا گوٚبُر یِوان؟ یاد تھٲیِو سا تُہۍ مطلب کیٛاہ چھُ اَمیُک۔ بیٛاکھ مِثال چھُ وۄنۍ دِوان شٲعر، دَپان، یا جیسے سمندروں کا پانی، جیسے سمندروں کا پانی بن بن کے سحابِ آسمانی، برساتے ہیں بے شمار قطرے، پانی پھر وہی دیکھو سمٹ کے۔ بیٛاکھ مِثال چھِ أمِس تٔرمٕژ فِکرِ۔ دَپان، یِتھ پٲٹھۍ ہسا سمندرُک آب، سمندرُک آب، ییٚلہِ سمندر کِس آبَس آفتابُک تاو چھُ لگان، وُشنیر چھُ لگان، تَتھ چھُ وۄتھان بہہ۔ چھُس نا وۄتھان؟ شاباش۔ سُے بہہ چھُ کھسان ہیوٚر، یہِ چھُ اَسہِ پَتہ۔ سُے بہہ چھُ کھسان ہیوٚر، تٔتھۍ چھُ بَنان پٮ۪ٹھ کَنۍ اوٚبُر۔ بَنیو نا اوٚبُر؟ شاباش۔ پَتہٕ چھُ تٔتھۍ اوٚبرَس پٮ۪ٹھ کَنۍ، یُس زَن مطلب یوٗتاہ أسۍ ہیوٚر کھسو، تیٖژاہ چھِ سردی آسمانَس منٛز آسان۔ گوٚو، تَتھ چھِ لَگان پَتہٕ تَتھ سردی، تَمہِ سردی سۭتۍ چھُ تَتھ اوٚبرَس بَنان بیٚیہِ کیٛاہ واپَس؟ ویری گُڈ، آ، روٗد چھُ بَنان تَتھ۔ تَتھ چھُ بَنان بیٚیہِ واپَس روٗد۔ تہٕ پیوٚو ہسا یہِ بیٚیہِ، تی چھُ وَنان یَتھ لاینہِ منٛز، یا جیسے سمندروں کا پانی، دَپان یِتھ پٲٹھۍ ہسا سمندرَن ہُنٛد آب، بن بن کے سحابِ آسمانی، ییٚلہِ ہسا تَتھ آسمانُک اوٚبُر چھُ بَنان، پَتہٕ کیٛاہ چھُس تَمہِ پَتہٕ گژھان؟ برساتے ہیں بے شمار قطرے، پَتہٕ چھُ سُہ اوٚبُر بیٚیہِ آب بٔنِتھ، آب بیٚیہِ واپَس ترٛاوان۔ پانی پھر وہی دیکھو سمٹ کے، بیٚیہِ ہسا چھُ اورٕ یہِ آبٕے واپَس ترٛاوان۔ یعنی سمندر منٛز کھژیو یہِ بہہ بٔنِتھ، یہِ کھوٚت ہیوٚر اوٚبرَس منٛز تہٕ اورٕ ہسا ووٚتھ یہِ بیٚیہِ آب بٔنِتھ واپَس۔ یعنی حساب گوٚو برابر، حساب گوٚو برابر۔ کَپٲرۍ چھُ یہِ یِوان؟ دریاؤں کے راستے مکرر، گرتا ہے سمندروں کے اندر۔ پَتہٕ چھُ یہِ ییٚلہِ بالَن، کوہَن، مٲدانَن پٮ۪ٹھ یہِ روٗد پیوٚو، اَتہِ پٮ۪ٹھ چھُ پَتہٕ یہِ دٔریاوَن منٛز، کۄلَن منٛز جمع گژھان، دٔریاو دٔریاو پَکان، لاسٹَس ہسا چھُ یہِ بیٚیہِ سمندرَس منٛز واتان۔ یعنی سمندر منٛزٕے اوس یہِ درٛامُت، سمندرَس منٛزٕے ووت یہِ بیٚیہِ واپَس۔ یِتھ پٲٹھۍ ہسا گٔے۔ شاباش، یِتھ پٲٹھۍ ہسا گٔے حق ادٲیی ہسا گٔے۔ حق ادٲیی ہسا گٔے، یعنی یہِ آب اوس اَمہِ سمندر منٛزٕے درٛامُت تہِ، تہٕ یہِ ووت بیٚیہِ اَتھ منٛز واپس، گوٚو حساب گوٚو برابر۔ تۄہہِ چھا گوٚبُر سمجھ یِوان؟ ہاں، وۄنۍ چھُ اَسہِ ییٚمہِ سایڈُک پیج پَرُن، پیج نمبر 59۔ تھٲیِو سا دھیان۔ دل شکر گزار آدمی کا، اس کا بھی یہی ہے ٹھیک نقشہ۔ محسن سے جو نفع ہے اٹھاتا، یعنی جو کچھ ہے فیض پاتا۔ تھٲیِو سا دھیان۔ دَپان یِم اَسہِ زٕ مثال تۄہہِ پٔتۍ کِنۍ دِژ اَتٮ۪ن۔ دل شکر گزار آدمی کا، یُس ہسا شکر گزار انسان آسہِ۔ وۄنۍ چھِنہ انسانن منٛز قٕسم، کانٛہہ چھُ شکر گزار آسان، کانٛہہ چھُنہٕ شکر گزار آسان کینٛہہ۔ کانٛہہ انسان چھُ تیُتھ، اگر تٔمِس اللہ تعالیٰ ہن کانٛہہ نعمت چھِ دِژمٕژ یا بیٛاکھ انسان کانٛہہ احسان کرٮ۪س، تٔمِس چھُ سُہ یاد روزان، سُہ چھُ احسانُک بدلہٕ رُتُے دِوان۔ کینٛہہ انسان چھِ پتہٕ تِم تہِ آسان، یِم احسانُک بدلہٕ دِونٕے چھِنہٕ، یا اگر دِن تہِ، تیٚلہِ دِن ادلہِ بدل۔ تۄہہِ چھا سمجھ یِوان؟ تِمن ونو نہٕ أسۍ شُکر گُزار انسان کینٛہہ۔ شُکر گُزار انسان ونو تٔمِس انسانس، یُس شُکر گُزٲری کران آسہِ، چاہے سُہ رۄبہٕ سٕنٛز شُکر گُزٲری کرِ، پننٮ۪ن انسٲنی یِم زن باقٕے، یہِ ہسا یہِ، تٔمۍ سٕنٛدۍ یار دوس آسن، اگر تِہنٛدِ ذٔریعہٕ تٔمِس کانٛہہ احسان واتہِ، تِہُنٛد شُکر گُزار آسہِ یا تِہنٛز شُکر گُزٲری کرِ، تٔمِس ونو أسۍ شُکر گُزار انسان۔ دپان، دل شکر گزار آدمی کا، أکِس شُکر گُزار انسان سُنٛد دل تہِ ہسا چھُ، اس کا بھی یہی ہے ٹھیک نقشہ۔ دپان، اہنٛدِ دِلُک نقشہٕ تہِ ہسا چھُ برابر آسان یِتھے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ ہُم گۄڈٕنِچ زٕ مثال پرِ کہِ کُل ہسا چھُ موٗلو کِنۍ آب چٮ۪وان، پوٚترو کِنۍ چھُ پتہٕ بیٚیہِ واپس ترٛاوان، یا سمندر منٛز ہسا چھُ آب کھسان ہیوٚر بہہ بٔنِتھ، اتھ چھُ بنان اوٚبُر، مگر اوٚبرٕ منٛز ہسا چھُ پتہٕ بیٚیہِ آب بٔنِتھ واپس وسان، یہِ چھُ بیٚیہِ واتان یتھ سمندرس منٛز، یعنی یِم چھِ پنُن پنُن حساب کران برابر۔ یِتھے پٲٹھۍ ہسا یُس شُکر گُزار انسان آسہِ، تٔمۍ سٕنٛدِ دِلُک نقشہٕ تہِ ہسا چھُ یِہوٚے آسان، یعنی محسن سے جو نفع ہے اٹھاتا، اگر سُہ کٲنٛسہِ احسان کرن وٲلِس نِش کانٛہہ نفع تُلہِ، کانٛہہ فٲیدٕ واتٮ۪س، یعنی کانٛہہ انسان کرِ تٔمِس پٮ۪ٹھ احسان۔ کٔمِس پٮ۪ٹھ کرِ احسان؟ یُس یہِ شُکر گُزار انسان چھُ۔ تۄہہِ چھا سمجھ یِوان؟ نہ، تُہۍ ما گٔیوٕ بور؟ بوٗزِو سا، بہٕ وَنہٕ تۄہہِ اَتنَس۔ دَپان، شُکُر گُزار اِنسان، ییٚلہِ أمِس شُکُر گُزار اِنسانَس پٮ۪ٹھ کانٛہہ احسان چھُ کَران، کانٛہہ بیٛاکھ اِنسان چھُ أمِس پٮ۪ٹھ احسان کَران، اچھا، یعنی جو کچھ ہے فیض پاتا، یعنی یُس تہِ أمِس کانٛہہ فٲیدٕ میلان چھُ بیٚیِس اِنسانَس نِش، کٔمِس؟ شُکُر گُزار اِنسانَس، أمِس یُس تہِ کانٛہہ فٲیدٕ چھُ بیٚیِس نِش واتان، ہے اس کا یہ اعتراف پیہم، دَپان تَمیُک ہسا چھُ یہِ لگاتار اعتراف کران۔ یہِ چھُ دَپان، آ، أمۍ ہسا کوٚر مےٚ پٮ۪ٹھ احسان، ژےٚ ہسا کوٚرُتھ مےٚ پٮ۪ٹھ احسان، خۄدایَن ہسا کوٚر مےٚ پٮ۪ٹھ احسان۔ تۄہہِ چھا سمجھ یِوان؟ یا مٲلۍ ماجہِ ہسا کوٚر مےٚ پٮ۪ٹھ احسان۔ یارَن دوستَس ییٚمِس نِش، ییٚمہِ ذٔریعہٕ تہِ أمِس کانٛہہ سۄچھ واتہِ، کانٛہہ آرام واتہِ، گوٚو سُہ احسان چھُ أمِس یاد روزان، أمِس چھُنہٕ یہِ مٔشِتھ گژھان کینٛہہ۔ پَتہٕ کیٛاہ چھُ کَران؟ کرتا رہتا ہے شاد و خرم۔ دَپان، یہِ ہسا چھُ اَمیُک اعتراف روزان کران، اَسان اَسان تہٕ گِنٛدان گِنٛدان، ژوٗرِ ژوٗرِ نہٕ کینٛہہ، کھٔٹہِ کھٔٹہِ نہٕ کینٛہہ، منٛدچھِتھ منٛدچھِتھ نہٕ کینٛہہ، بلکہِ ہسا چھُ بڑٕ خۄش تہٕ خۄشحٲلی سان یہِ ہٮ۪وان، مانان کہِ اہن سا، مےٚ پٮ۪ٹھ چھُ ہُمِس اِنسان سُنٛد یہِ ہسا یہِ احسان، ہے، مےٚ چھُ اللہ تعالیٰ ہن یہِ احسان کوٚرمُت، ہے، مےٚ چھُ فلٲنۍ دوستن یہِ احسان کوٚرمُت، مےٚ چھُ فلٲنۍ شخصن یہِ احسان کوٚرمُت، ہے۔ تہٕ یہِ ہسا چھُ بَڑٕ فخرٕ سان وَنان کہِ آ، بہٕ چھُس یِہُنٛد، یہِ ہسا یہِ، یعنی یِمو ہسا چھُ مےٚ احسان کوٚرمُت، تہٕ بہٕ ہسا چھُس یِہُنٛد، اَتھ کیٛاہ چھِس وَنان، ییٚمِس پٮ۪ٹھ احسان کَرو؟ ہاں، احسان مند، ویری گُڈ۔ احسان مند، ہُہ ہسا چھُ میون محسن تہٕ بہٕ ہسا چھُس أمۍ سُنٛد احسان مند۔ ویری گُڈ، شاباش۔ ہاں، وٕچھ سا، مےٚ گیاو تَمہِ مٔشِتھ تھوڑا۔ شاباش، تۄہہِ پیوٚوُ یاد۔ اچھا۔ احسان ہی کے معاوضے پر رہتی ہے نگاہ اس کی اکثر۔ دَپان، یُس ہسا یہِ شُکُر گُزار اِنسان آسہِ، ییٚلہِ ہسا أمِس پٮ۪ٹھ کٲنٛسہِ ہُنٛد احسان چھُ آسان ووتمُت، أمِس ہسا چھُ ہر وقتہٕ پتہٕ دِلس منٛز یِہوٚے خیال آسان، یِہوٚے کوٗشِش آسان، یِہوٚے خٲہِش آسان کہِ أمِس احسان کرن وٲلِس، پننِس محسنس کِتھ پٲٹھۍ والہٕ بہٕ یہِ احسان وۄنۍ رٕتۍ پٲٹھۍ نکھٕ، أمِس کِتھ پٲٹھۍ دِمہٕ بہٕ اَمیُک یورٕ کینٛہہ رُتُے، یہِ ہسا یہِ جواب۔ احسان ہی کے معاوضے پر رہتی ہے نگاہ اس کی یکسر، یعنی بالکل چھُ أمِس نظر آسان أتھۍ پٮ۪ٹھ، بالکل چھُ أمِس خیال آسان اَمہِ کُے کہِ بہٕ کِتھ پٲٹھۍ والہٕ أمِس محسنس یہِ احسان نکھٕ۔ محسن کو جو فائدے ہوں حاصل، خوش ہوتا ہے اس کا باوفا دل۔ پتہٕ ہسا ییٚلہِ یہِ أہنٛزِ کُنہِ کامہِ سۭتۍ یا ییٚلہِ أہنٛدِ ذٔریعہٕ أمِس محسن سٕنٛدِس دِلس کانٛہہ فٲیدٕ چھُ واتان، سۄچھ چھُ واتان یا دِلس نہٕ تَمہِ زِندگی واتہِ کانٛہہ فٲیدٕ، یعنی محسنس ییٚمہِ ساتہٕ وۄنۍ اَمہِ سۭتۍ واپس یورٕ فٲیدٕ چھُ واتان، ییٚمہِ ساتہٕ وۄنۍ اَمہِ سۭتۍ واپس یورٕ فٲیدٕ چھُ واتان، دَپان أمۍ سُنٛد یہِ باوفا دِل، یہِ شُکُر گُزار دِل، یہِ ہسا چھُ بَڑٕ خۄش گژھان تَمہِ ساتہٕ، دَپان اَوا، أمۍ اوس مےٚ پٮ۪ٹھ احسان کوٚرمُت، رژھ کھنٛڈ ہسا وٲج مےٚ أمِس نکھٕ، رژھ کھنٛڈ ہسا وٲج مےٚ أمِس نکھٕ۔ تہٕ یہِ چھُ اَمہِ سۭتۍ خۄش گژھان، یہِ چھُ اَمہِ سۭتۍ شاباش خۄش گژھان۔ خندہ روئی کے ساتھ ہر آن کرتا ہے قبول اس کے احسان۔ یہِ ہسا چھُ بڑٕ خۄشحٲلی سان اسان اسان أمِس اِنسان سٕنٛدۍ، أمِس محسن سٕنٛدۍ یِم احسان قبوٗل کران۔ شاباش۔ یعنی منٛدچھان چھُنہٕ یہِ کینٛہہ، ژوٗرِ چھُنہٕ یہِ تھاوان کینٛہہ۔ حسد، بغض، تکبر چھُنہٕ أمِس منٛز کینٛہہ آسان، أمِس شُکُر گُزار اِنسانَس منٛز۔ وۄنۍ چھِ لاسٹٕچ شعر یَتھ پیجَس منٛز۔ سبق چھُو تۄہہِ خیال؟ شاباش۔ محسن سے اپنے ایک عقیدت، اس کے دل میں نظر میں عزت۔ دَپان پنٛنِس أمِس محسنَس سۭتۍ، یعنی ییٚمۍ أمِس پٮ۪ٹھ احسان چھُ آسان کوٚرمُت، أمِس سۭتۍ ہسا چھِ أمِس اَکھ بَڑٕ عقیٖدت آسان، أمۍ سُنٛد ہسا چھُ أمِس سۭتۍ اَکھ بَڑٕ گنٛڈ آسان، اعتماد آسان، بھروسہٕ آسان، احترام آسان، عزت آسان۔ ہاں؟ محسن سے اپنے ایک عقیدت، أمِس چھِ پنٛنِس محسنَس سۭتۍ اَکھ عقیٖدت آسان، اَکھ بھروسہٕ آسان۔ اس کے دل میں نظر میں عزت، بیٚیہِ چھِ آسان، یہِ ہسا یہِ، أہنٛدِس دِلَس منٛز تہِ تہٕ أہنٛزِ نظرِ منٛز تہِ چھُ ہُمِس محسن اِنسانَس واریاہ عزت آسان، یعنی تٔمِس چھِ واریاہ قدٕر کران، ییٚمۍ زَن أمِس پٮ۪ٹھ کانٛہہ احسان اوس کوٚرمُت۔ پھِرِو سا وۄنۍ ییٚمہِ سایڈٕ ورق۔ پیج نمبر 60، شاباش۔ حد امکان سے ہے جو باہر، احسان کا معاوضہ تو اکثر۔ دَپان، حتیٰ کہِ اَسہِ ہسا چھِ یہِ پتہ، اَسہِ ہسا چھِ یہِ پتہ، حد امکان سے ہے جو باہر، احسان کا معاوضہ تو اکثر۔ اکثر ہسا چھُ احسانُک معاوضہٕ، یعنی کانٛہہ کرِ اَسہِ پٮ۪ٹھ احسان، پتہٕ دِمو أمِس تَتھ یورٕ معاوضہٕ أسۍ، سُہ نہ سا ہٮ۪کو نہٕ أسۍ نکھٕ وٲلِتھ کینٛہہ، سُہ نہ سا ہٮ۪کو نہٕ أسۍ، یہِ ہسا یہِ، تٔمۍ سُنٛد معاوضہٕ نہ سا ہٮ۪کو أسۍ برابر وٲلِتھ نکھٕ کینٛہہ۔ یہِ ہسا چھُ اَسہِ یاد تھاوُن کہِ اگر کانٛہہ اِنسان اَسہِ پٮ۪ٹھ، تۄہہِ چھا سمجھ یِوان؟ اگر کانٛہہ اِنسان اَسہِ پٮ۪ٹھ احسان کرِ، أسۍ ہٮ۪کو نہٕ تٔمۍ سُنٛد سُہ احسان نکھٕ وٲلتھٕے کُنہِ پٲٹھۍ۔ شاباش۔ مگر رہتا ہے ادائے شکر سے یاد، رکھتا ہے مہربانیاں یاد۔ وۄنۍ چھُ اَسہِ یُتُے تھاوُن خیال، اَسہِ چھُ تٔمۍ سُنٛد یہِ احسان یاد تھاوُن کہِ تٔمۍ ہسا کوٚر اَسہِ پٮ۪ٹھ یہِ کانٛہہ احسان۔ اَسہِ چھُ یہِ یاد ہیوٗ تھاوُن دِلَس منٛز، اَسہِ چھُ أمۍ سُنٛد احترام تھاوُن، اَسہِ چھُ أمۍ سُنٛد یہِ ہسا یہِ خیال تھاوُن، تہٕ یی ہٮ۪کو أسۍ کٔرِتھ۔ نَتہٕ نہ سا ہٮ۪کو نہٕ أسۍ احسان کٲنٛسہِ ہُنٛد نکھٕ وٲلِتھ کِہیٖنۍ تہِ۔ اچھا، لاسٹ سطرِ منٛز کیٛاہ چھُ وَنان وۄنۍ؟ لاسٹ کِس شعرَس منٛز، دل سے کرتا نہیں فراموش۔ نہ، اَسہِ چھُ وۄنۍ اَکھ سطر پَرنُے۔ رہتا ہے ادائے شکر سے یاد، رکھتا ہے مہربانیاں یاد۔ یہِ ہسا چھُ، یہِ پَریو تَنَس۔ یعنی کہِ شُکُر ہسا چھُ، أمۍ سُنٛد شُکُر ادا کَرُن، یُس اَسہِ پٮ۪ٹھ احسان کَرِ، اَسہِ چھُ أمِس thank you وَنُن، اَسہِ چھُ أمۍ سُنٛد شُکُر گُزٲری کَرٕنۍ۔ یُتُے ہٮ۪کو أسۍ کٔرِتھ کہِ نَتہٕ ہٮ۪کو نہٕ أسۍ کَمپٕلیٖٹ، ہٮ۪کو نہٕ أسۍ أمِس احسان نکھٕ وٲلِتھ کینٛہہ، مگر کم سے کم یاد پَزِ اَسہِ أمۍ سُنٛد احسان تھاوُن یا أمۍ سٕنٛز مہربٲنی پَزِ اَسہِ یاد تھاوٕنۍ کہِ أمۍ ہسا کَرے اَسہِ پٮ۪ٹھ کُنہِ ساتہٕ کانٛہہ مہربٲنی۔ دل سے کرتا نہیں فراموش احسان محسن کا اپنے، احسان محسن کا اپنے حق کوش، دل سے کرتا نہیں فراموش۔ دَپان یُس یہِ شُکُر گُزار اِنسان چھُ، یہِ نہ سا چھُنہٕ پننہِ دِلہٕ منٛز فراموش ژھٕنان کٔرِتھ کینٛہہ، یہِ نہ سا چھُنہٕ مٔشرٲوِتھ ژھٕنان کینٛہہ۔ کیٛاہ؟ احسان محسن کا، یعنی یِم محسنن، یِم احسان کرن وٲلۍ اِنسانن، یِم أمِس پٮ۪ٹھ یُس احسان کوٚر، یہِ نہ سا چھُنہٕ سُہ مٔشراوان کینٛہہ۔ اپنے، احسان محسن کا اپنے، یعنی پننِس محسن سُنٛد احسان، پننِس محسن سُنٛد احسان چھُنہٕ یہِ ژھٕنان ضایع کٔرِتھ، چھُنہٕ یہِ ژھٕنان مٔشرٲوِتھ کینٛہہ۔ کُس؟ اَتھ چھُ لاسٹَس لیکھِتھ حق کوش۔ حق کوش، حق کوش مطلب کیٛاہ گوٚو؟ یعنی یُس حقس قدر آسہِ کران، یُس حقس زانان آسہِ، یُس زن أمِس احساس آسہِ اَمہِ چیٖزُک کہِ یہِ ہسا یہِ مےٚ پٮ۪ٹھ چھُ کٔمۍ سُنٛد کینٛہہ حق چھُ، یُس زن یہِ پوٚز اِنسان آسہِ، یُس زن یہِ اَمِچ یہِ ہسا یہِ پتہ آسہِ کہِ حق ادٲیی کِتھ پٲٹھۍ چھِ کرٕنۍ۔ نتہٕ چھِنہ کینٛہہ آسان تِم، اگر تِمن پٮ۪ٹھ أسۍ کوٗتاہ تہِ احسان کرو، تِم چھِنہٕ مُجرٲے دِوان کِہیٖنۍ تہِ۔ گوٚو تِم اِنسان چھِ الگ، مگر یہِ چھُ شُکُر گُزار اِنسان، أمِس پٮ۪ٹھ ییٚلہِ أسۍ کانٛہہ احسان کرو، یہِ چھُ یاد تھاوان۔ سمجھ آوا گوٚبرو تۄہہِ؟ شاباش۔ مۄکلے یہِ لیسن اَسہِ پٔرِتھ، تہٕ اَمیُک لیسنُک مُصنِف کُس چھُ؟ صفی لکھنوی۔ صفی لکھنوی چھُ أمِس ناو، أمِس ادیٖبس، أمِس شٲعرس، ییٚمۍ سٕنٛز زَن یہِ نظم چھُ۔ تہٕ وۄنۍ چھِ بۄنہٕ کَنٮ۪تھ یہِ ہسا یَتھ یِم الفاظ، یِمن تہِ دِمو تعلیٖم تھوڑا۔ پیٚٹھۍ پٮ۪ٹھ دِمو یِمن تہِ تعلیٖم، تُہۍ ہیٚکِو پانہٕ تہِ پٔرِتھ، توتہِ کم سے کم تھوڑا بہت دِمو بہٕ یَتھ بیٚیہِ نظر۔ وٕچھِو سا شجر، گۄڈٕنیُک لفظ چھُ شجر، ییٚمہِ سایڈٕ چھُ معنی لیکھِتھ اَتھ درخت، پیڑ۔ ہاں، اَتھ چھِ أسۍ وَنان شجر تہِ۔ تہٕ کُل، یۄس یہِ کُل کوٚٹ چھُنہ آسان، درخت، پیڑ وَنوس اُردو پٲٹھۍ، سہل اُردوَس منٛز۔ شجر تہِ چھُ اُردوٕے، تھوڑا چھُ یہِ اَصلی چھِ وَنان اَتھ، یہِ ہسا یہِ شجر چھُ اَصلی عربی لفظ۔ وۄنۍ چھُ شٲعری منٛز پٮ۪وان یہِ أمِس شٲعرَس استعمال کَرُن، یہِ ہیٚکہِ کُنہِ تہِ زبٲنۍ ہُنٛد لفظ استعمال کٔرِتھ، یُس زَن أمِس شعرَس منٛز فِٹ چھُ گژھان۔ شجر گوٚو درخت۔ جذب کرنا کیٛاہ گوٚو؟ چوٗسنا، یعنی ژُہیُن کانٛہہ چیٖز۔ شرٛپراوُن کانٛہہ چیٖز۔ سحاب، سیٖن ہاے الف بے، سحاب چھُ یہِ۔ سحابُک معنی کیٛاہ چھُ؟ بادل۔ یہِ ہسا یہِ، یُس مےٚ تۄہہِ وۄنۍ وَنیٛاو، اوٚبُر۔ اَمہِ پَتہٕ کیٛاہ چھُ؟ مُکرر، مگر یہِ چھُ میٖم کے ریف رے، مُکرر۔ میٖم قاف سۭتۍ چھُنہٕ یہِ کینٛہہ۔ میٖم کیف رے، ریس چھِ تشدیٖد، بیٚیہِ چھُ رے مُکرر، مُکرر گوٚو دُبارہ۔ یہِ پَریاو اَسہِ کَتنَس؟ ییٚمہِ ساتہٕ ہسا یہِ، ہاں، ییٚلہِ ہسا یہِ، کیٛاہ چھُ یہِ، اوٚبرَس چھُ بَنان پَتہٕ بیٚیہِ روٗد، پَتہٕ چھُ بیٚیہِ وَسان واپَس تہِ یہِ دٔریاو مٔنٛزۍ، یہِ چھُ دُبارٕ واتان بیٚیہِ سَمنٛدرَس منٛز واپَس۔ مُکرر گوٚو دُبارہ۔ اچھا، نقشہ کیٛاہ گوٚو؟ صوٗرت، طرز، طریٖقہٕ، ہاں، شکل صوٗرت کُنیُک کیُتھ آسہِ، تَتھ وَنو نقشہ۔ ییٚمہِ سایڈٕ ہسا چھِ بیٚیہِ الفاظ، محسن۔ محسن کیٛاہ مطلب چھُ لیکھِتھ؟ احسان کرنے والا، یُس اَسہِ پٮ۪ٹھ کانٛہہ احسان کرِ۔ فیض گوٚو فٲیدٕ، نیکی، ییٚمہِ سۭتۍ اَسہِ کانٛہہ فٲیدٕ واتہِ، یُس کانٛہہ فٲیدٕ اَسہِ دِیہِ، یا أتھۍ فٲیدَسٕے چھِ وَنان فیض، ہاں، نیک کامی وَنو فیض۔ فیاض چھِنہ وَنان أسۍ، فیاض، فیاض گوٚو ییٚمہِ ذٔریعہٕ اَسہِ کانٛہہ فٲیدٕ واتہِ، یُس کانٛہہ نیک کٲم کَرَن وول آسہِ۔ اچھا، اَمہِ پَتہٕ کیٛاہ سا چھُ بیٛاکھ لفظ؟ اعتراف، تسلیٖم کرنا، ماننا، یعنی مانُن، اعتراف کَرُن۔ پیہم گوٚو لگاتار، مُسلسل، ہر وقت، ہمیشہِ۔ خُرم، خۄش، شادمان، یعنی خۄشحٲلی سان، اَسوٕنۍ بٕتھِ۔ حق کوش، سچائی کے لیے کوشش کرنے والا، سچا، یعنی یُس زَن پٔزیور آسہِ پانہٕ تہٕ بیٚیہِ سُنٛد سُہ، یہِ ہسا یہِ پَزر کھٔٹرایہِ نہٕ سُہ کینٛہہ۔ یِتھَے پٲٹھۍ ہسا چھُ بیٚیہِ ییٚمہِ سایڈٕ معاوضہ۔ تۄہہِ توٚرا فِکرِ کَتٮ۪ن چھُ لیکھِتھ؟ معاوضہ، معاوضہ کیٛاہ گوٚو؟ بدلہ، مزدوٗری۔ یعنی اگر کٲنٛسہِ اِنسانَن کانٛہہ کٲم کٔر، أسۍ کیٛاہ دِمو تٔمِس یورٕ تَمیُک بدلہٕ؟ فراموش کیٛاہ گوٚو؟ بھولنا، مٔشراوُن کانٛہہ چیٖز۔ نگاہ گٔے نظر، ہیں؟ نگاہ چھِنہ وَنان؟ سۄ أچھو سۭتۍ نظر چھِ ترٛاوان، نگاہ چھِ وَنان أتھۍ۔ آن گوٚو وقت، لمحہ، پل۔ یُس نہ کٲشِر پٲٹھۍ وَنان أسۍ کُنہِ ساتہٕ، فلٲنۍ وقتہٕ، ہیں؟ تہٕ تَمہِ ساتہٕ، تٔتھۍ چھِ وَنان آن۔ تہٕ اَمیُک سہل یُس یہِ معنی چھُ لیکھِتھ وقت، لمحہ یا پل، سیکنڈ، ہیں؟ خندہ روئی، خندہ روئی کیٛاہ گٔے؟ خۄش مِزٲجی، شُگُفتہ رویی، یعنی اَسوُن بُتھ آسُن۔ خنٛدہ رویی چھِ وَنان تٔتھۍ۔ اَمہِ پَتہٕ کیٛاہ سا چھُ گوٚبُر اَسہِ وۄنۍ یَتھ سبقَس سوال کَرٕنۍ۔ تی؟ اچھا، اَمہِ پَتہٕ کیٛاہ سا چھِ یَتھ وۄنۍ سوال؟ تُہۍ أنِو گوٚبُر پَنُن رَف، سوال وَنہٕ بہٕ تۄہہِ تہٕ تُہۍ لیکھِو، ٹھیٖک چھا؟ جواب سوالَن ہُنٛد۔ اوٚنوا تۄہہِ پَنُن رَف؟ رَف قلم أنِو تُہۍ گوٚبُر۔ چلو، بوٗزِو سا تُہۍ وۄنۍ یہِ ہسا یہِ گۄڈٕنیُک سوال کیٛاہ چھُ۔ گۄڈٕنیُک سوال چھُ وَنان، بادل سمندر کا احسان کس طرح چکاتے ہیں؟ بادل سمندر کا احسان کس طرح چکاتے ہیں؟ یعنی یُس زَن اوٚبُر چھُ آسان، یہِ کٕژاہ پٲٹھۍ چھُ اَمہِ سمندرُک یہِ مِنت، سمندرُک احسان نکھٕ والان کہِ اَمی سمندر منٛز چھُ آسان یہِ پٲدٕ گوٚمُت؟ یہِ کِتھ پٲٹھۍ چھُ یہِ پَنُن اَمہِ سمندرُک یہِ احسان نکھٕ والان؟ تَر سا ؤنِو، کِتھ پٲٹھۍ چھُ نکھٕ والان؟ شاباش، شاباش۔ ہاں، پوٚر نا اَسہِ؟ آ، تَتھ اوٚبرَس چھِ بیٚیہِ بَنان روٗد، سُہ چھُ بیٚیہِ وَسان اَتھ سَمنٛدرَس منٛز واپَس آب بٔرِتھ۔ یِتھَے پٲٹھۍ کوٚر أمۍ پَنُن حق ادا۔ ویری گُڈ، شاباش۔ لیکھِو سا تُہۍ یَتھ اُردو پٲٹھۍ کیٛاہ لیکھوس أسۍ؟ تُہۍ لیکھِو سا بادل، لیکھوا؟ بیٚیہِ پَتہٕ ترٛٲیِو اَتھ کاما رَژھا تھٲیِو۔ بادل بارش برسا کر سمندر کا احسان، الف ہاے سین الف سان نون، احسان چھُنہ اَتہِ تہِ لیکھِتھ احسان۔ بادل سمندر کا احسان، نو، بادل بارش برسا کر، بادل، نَے بوٗزِو، بیٚیہِ وَنو بہٕ، دھیان تھٲیِو سا۔ بادل بارش برسا کر سمندر کا احسان چکاتے ہیں۔ تۄہہِ کیٛاہ لیکھُن؟ اَسہِ چھُ سورُے سوالَس منٛزٕے لیکھِتھ، صرف چھُ اَتھ منٛز تۄہہِ وٕچھُن کہِ بارش برسا کر، یہِ چھُ اَتھ نوٚو یِوان جواب، باقٕے تہِ چھُ لیکھُن یِمَے الفاظ یِم اَتہِ چھِ۔ بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ۔ بادل بارش برسا کر سمندر کا احسان چکاتے ہیں۔ گوٚوا کلیئر؟ لیوٚکھا ساروٕے؟ شاباش۔ وٕچھِو سا دوٚیِم سوال کیٛاہ چھُ۔ شکر گزار آدمی اگر احسان کا بدلہ نہیں چکا پاتا ہے تو کم از کم اپنے محسن کے ساتھ کیا سلوک روا رکھتا ہے؟ شکر گزار آدمی، دَپان شُکُر گُزار اِنسان یُس چھُ، اگر سُہ احسان کَرَن وٲلِس سُنٛد، یعنی ییٚمۍ أمِس پٮ۪ٹھ کانٛہہ احسان آسہِ کوٚرمُت، اگر نہٕ أمۍ سُنٛد یہِ احسان نکھٕ ہیٚکہِ وٲلِتھ، مطلب تٔمۍ کوٚر أمِس پٮ۪ٹھ کانٛہہ تیُتھ احسان یُس نہٕ یہِ نکھٕ ہیٚکہِ وٲلِتھ، أمِس چھِ پَے کہِ بہٕ ہٮ۪کہٕ نہٕ یہِ نکھٕ وٲلِتھ کینٛہہ، تو کم از کم اپنے محسن کے ساتھ کیا سلوک روا رکھتا ہے؟ مگر توتہِ کیٛاہ چھُ یہِ کَران؟ کم زیادٕ چھُ یہِ کینٛہہ نتہٕ کینٛہہ ہُمِس اجر یورٕ دِوان، حتیٰ کہِ احسان ہیٚکہِ نہٕ یہِ نکھٕ وٲلِتھ کینٛہہ، ییٖژہن چھِ أمِس پتہ۔ مگر تیٚلہِ کیٛاہ چھُ کم سے کم کرُن، یُس زن ہُمِس، یہِ ہسا یہِ، ہُمۍ سُنٛد دِل تہِ خۄش روزِ، أمِس احسان کرن وٲلۍ سُنٛد دِل تہِ خۄش روزِ؟ شاباش، ویری گُڈ، شُکر گُزٲری۔ سُہ چھُ أمۍ سُنٛد شُکر گُزار روزان، شارٹ کٹس منٛز وَنو أسۍ۔ سُہ چھُ أمۍ سُنٛد شُکر گُزار روزان، أمِس چھُ احترام کران، أمۍ سُنٛد چھُ دِلس منٛز محبت تھاوان، أمۍ سُنٛد چھُ عقیٖدت تھاوان، أمۍ سُنٛد چھُ احترام تھاوان، أمِس چھُ قدر کران کہِ أمۍ ہسا چھُ مےٚ پٮ۪ٹھ یہِ احسان کوٚرمُت، یُتُے چھُ کرُن۔ ہاں، شاباش۔ اچھا، لیکھِو سا تُہۍ اَتھ۔ اَتھ لیکھِو سا تُہۍ اُردو پٲٹھۍ۔ قلم تُلوا؟ آ، لٲگِو سا لیکھُن۔ شکر گزار آدمی، شکر گزار آدمی اگر احسان کا بدلہ، شکر گزار آدمی اگر احسان کا بدلہ نہیں چکا سکتا، نہیں چکا سکتا، چیم کیف الف کا، چکا، چیم کیف الف کا، توٚرا فکرِ؟ ہاں، چکا سکتا، تو کم از کم، کم از کم، یِتھ پٲٹھۍ اَتہِ چھُ لیکھِتھ، کم از کم وہ اپنے محسن کا، وہ اپنے محسن کا احترام کرتا ہے، احترام کرتا ہے اور اس کا اس کا شکر گزار رہتا ہے۔ شکر گزار رہتا ہے۔ وٕچھ سا، بیٚیہِ وَنہٕ بہٕ دوٚیمِس سوالُک جواب۔ گۄڈٕ پٮ۪ٹھَے کٔرِو تُہۍ چیک، اگر تُہۍ کُنہِ جایہِ غلط گوٚو یا کینٛہہ رَژھ مٔشِتھ گٔے، تُہۍ کٔرِو یہِ کلیئر۔ شکر گزار آدمی اگر احسان کا بدلہ نہیں چکا سکتا تو کم از کم وہ اپنے محسن کا احترام کرتا ہے اور اس کا شکر گزار رہتا ہے۔ ٹھیٖک چھا گوٚبُر؟ یِتھ پٲٹھۍ ہسا گوٚو یہِ سبق اَسہِ الحمدللہ کمپلیٖٹ۔ اَسہِ پوٚر یَتھ ہسا یہِ نظم تہِ، اَسہِ کٔر اَتھ تشریح تہِ، اَسہِ پٔرۍ اَمِکۍ الفاظ تہِ، تہٕ اَسہِ کٔرۍ اَمِکۍ سوال تہِ۔ وۄنۍ چھُ اَتھ لاسٹُک اَتھ وۄنۍ اَکھ یہِ ہسا یہِ کوسچن چھُ اَسہِ وۄنۍ پَرُن، نثر میں لکھیے۔ نثر میں لکھیے، یعنی یِم چھِ یِمو لیوٚکھمُت نظمہٕ کینٛہہ مِصرٕ، اَمہِ نظمہٕ کینٛہہ مِصرٕ چھِ لیکھِتھ، اَسہِ چھِ یِم یورٕ کَنۍ یہِ ہسا یہِ نثرَس منٛز لیکھٕنۍ، یعنی نثر تہٕ نظم چھَنہ تۄہہِ پَے؟ نظم گوٚو شٲعری طور یُس أسۍ لیکھو، تہٕ نثر گوٚو یُتھ أسۍ ہُتھ پٲٹھۍ یہِ ہسا یہِ عام پٲٹھۍ لیکھان چھِ، یِتھ پٲٹھۍ یہِ کِتابہِ منٛز سبق چھِ آسان باقٕے سبق لیکھِتھ۔ یا گۄڈٕنِچ مِثال چھِ اَتھ یہِ ہٲیِتھ، کرتی ہیں جڑوں سے جذب پانی، یعنی یہِ چھُ ہُمہِ نظمُک مِصرٕ اَکھ، چھُنہ؟ کرتی ہیں جڑوں سے جذب پانی۔ اَتھ چھُ بٕتھِ کَنۍ لیوٚکھمُت پَتہٕ، جڑوں سے پانی جذب کرتی ہیں، مثال۔ یعنی مثال چھِ أمۍ لیٚچھمٕژ، اَمیُک مطلب ہسا گوٚو کہِ کُلیو کِنۍ چھُ آب یِوان جذب کرنہٕ۔ تۄہہِ توٚرا فِکرِ؟ یِتھَے پٲٹھۍ ہسا چھُ وۄنۍ دوٚیِم أمۍ لیوٚکھمُت۔ اَتھ چھُنہ بٕتھِ کَنۍ ڈیش ڈیش، تُہۍ مہٕ لیکھِو کِتابہِ پٮ۪ٹھ کینٛہہ، تُہۍ لیکھِو پنٛنِس رفَس پٮ۪ٹھ یہِ، ٹھیٖک چھا؟ آ، رف رٔٹِو تُہۍ ییٚتنَسٕے، رفَس پٮ۪ٹھ لیکھِو تُہۍ گوٚبُر۔ دوٚیمِس وٕچھ سا، دوٚیِم مِصرٕ، دوٚیِم کیٛاہ چھُ مِصرٕ لیوٚکھمُت یِمو؟ واپس کر دیتی ہیں اس کو، واپس کر دیتی ہیں اس کو۔ ہاں، اَمیُک مطلب کیٛاہ گوٚو؟ وۄنۍ چھُ لیکھُن اَسہِ نثرَس منٛز۔ أمۍ چھُ، مطلب، نظمُک مِصرٕ چھُ واپس کر دیتی ہیں اس کو۔ اَمیُک نثرٕ چھُ اَسہِ لیکھُن، نثرَس منٛز چھُ اَمہِ کُے اَسہِ لیکھُن تشریح۔ کیٛاہ چھُ لیکھِتھ اَتھ منٛز؟ کیٛاہ لیکھو؟ شاباش۔ ہاں، ویری گُڈ۔ یعنی پتے، ہاں، پانی کو واپس کرتے ہیں۔ پتے پانی کو واپس کرتے ہیں۔ چھُنہ تِم پَتہٕ یہِ ٹرٛانسپایریشن تھرٛوٗ اوٚبُر، چاہے پَتہٕ تٔمِس واٹر ویپر نیرِتن، سُہ چھُ گژھان ہواہَس منٛز، یا اگر أسۍ ڈایریکٹ تہِ پَن، مطلب، یُس یہِ ژاپو، تَتھ منٛز چھُ رَس نیران یا فرٛوٗٹ گژھِ تیار، سُہ تہِ چھُ بَنان۔ تہٕ کُل مِلا کر وَنو أسۍ یہِ کہِ درختٕچ شاخہٕ یِم زَن چھِ، تِم ہسا چھِ پَتہٕ یہِ اَسہِ اَمیُک کُلیُک یہِ رَس، کُلیُک یہِ آب، یِم ہسا چھِ واپَس یَتھ ماحولَس، ماحول منٛزٕے چھِ یِم، یُس یہِ زٔمیٖن چھُ ماحولُک اَکھ حِصہٕ، یِم چھِ زٔمیٖن منٛز چٮ۪وان تہٕ واپَس چھِ یِم أتھۍ منٛز پَتہٕ ترٛاوان۔ یعنی درخت کی شاخیں پانی کو واپس کر دیتی ہیں، یِم ہسا چھِ پَتہٕ واپَس اَسہِ آب دِوان۔ تۄہہِ توٚرا فِکرِ؟ یعنی درخت کی شاخیں پانی واپس کرتی ہیں۔ بس، وٕچھ سا گوٚبُر ترٛیٚیِم اکھ کیٛاہ چھُ۔ برساتے ہیں بے شمار قطرے۔ برساتے ہیں بے شمار قطرے۔ یہِ تہِ چھُ ہُمیُک یہِ ہسا یہِ اَسہِ اکھ مِصرٕ شعرُک، ییٚلہِ ہسا اوٚبُر کھساو سمندر کہِ بہہ سۭتۍ بنیٛاو اوٚبُر، پتہٕ چھُ تتھ پٮ۪ٹھ کَنۍ بیٚیہِ تۭر لگان، تتھ چھُ بیٚیہِ بنان آب، تَمہِ منٛز چھُ روٗد پٮ۪وان، سُے اوٚبُر چھُ ونان برساتے ہیں بے شمار قطرے۔ اَمیُک مطلب کیٛاہ گوٚو؟ یعنی بادلوں سے بارش برستی ہے۔ لیکھِو سا تُہۍ یَتھ یی، بادلوں یا بادل لیکھِو سیوٚدُے، بادل چلہِ، تۄہہِ گژھِوٕ سہل۔ بادل، بے الف با دال لام دال، بادل سے بارش برستی ہے۔ بس۔ اچھا، وٕچھِو سا ژوٗرِم اکھ کیٛاہ چھُ وۄنۍ۔ گرتا ہے سمندر کے اندر، گرتا ہے سمندر کے اندر۔ شاباش، اَمیُک مطلب کیٛاہ گوٚو؟ یعنی یُس زَن یہِ بٲرشہِ ہُنٛد روٗد چھُ، یہِ چھُ وۄنۍ بیٚیہِ واتان واپس کوٚت؟ سمندرس منٛز۔ اَتھ لیکھِو سا تُہۍ نثر، یعنی بارش کا پانی، بارش کا پانی دوبارہ سمندر میں، سمندر میں پہنچتا ہے۔ پہنچتا گژھِ تیٚلہِ مُشکِل لیکھُن، تیٚلہِ لیکھِو گرتا ہے۔ ہاں، بارش کا پانی دوبارہ سمندر میں گرتا ہے۔ یہِ چھُ بیٚیہِ واتان سمندرس منٛزٕے، ہاں۔ اچھا، تہٕ وۄنۍ چھُ اَمہِ سایڈٕ لاسٹُک اکھ، پوٗنٛژِم، یہِ ہسا یہِ ڈیش ڈیش چھُ یہِ۔ کرتا ہے قبول اس کے احسان، کرتا ہے قبول اس کے احسان۔ ہاں، یعنی یُس زَن یہِ شُکُر گُزار اِنسان چھُ آسان، یہِ رُت اِنسان چھُ آسان، ییٚلہِ أمِس پٮ۪ٹھ کانٛہہ احسان کَرِ، یہِ ہسا چھُ سُہ احسان قبوٗل کَران۔ اَمہِ ساتہٕ چھُنہٕ یہِ ٹینٛٹھ رَٹان، مطلب، یہِ چھُنہ تکبُر، سُہ چھُ پَتہٕ تکبُر گژھان۔ اگر أسۍ کانٛہہ اورٕ احسان کَرِ، ییٚمِس أسۍ مُستحق آسو، تَمہِ ساتہٕ اگر أسۍ پَتہٕ یورٕ، مطلب، ٹھُکراوو، سُہ بَنیو تکبُر، سُہ بَنیو تکبُر۔ شاباش۔ گوٚو، یُس زَن شُکُر گُزار اِنسان چھُ، یہِ ہسا چھُ احسان قبوٗل کَران۔ کرتا ہے قبول اس کے احسان۔ اَتھ لیکھِو سا تُہۍ برونٛٹھ کَنہِ ڈیشَس پٮ۪ٹھ۔ یعنی شُکُر گُزار اِنسان، یعنی شُکُر گُزار اِنسان محسن کا، محسن چھُنہ لیکھِتھ؟ آ، محسن۔ پوٚرنو تۄہہِ پٔتۍ کِنۍ؟ میٖم، ہاے، سیٖن، نوٗن۔ شُکُر گُزار اِنسان محسن کا احسان قبول کرتا ہے۔ سمجھ آوا؟ شُکُر گُزار اِنسان محسن کا احسان قبول کرتا ہے۔ آوا گوٚبُر سمجھ؟ اَمہِ پتہٕ کیٛاہ سا چھُ اَتھ بیٚیہِ رَژھِ ہنا وۄنۍ؟ سمجھیے اور لکھیے۔ اس نظم کا خلاصہ لکھیے۔ اس نظم میں شاعر نے پنچکر واٹر سائیکل کا ذکر کیا ہے، اس کی وضاحت کیجیے۔ ہاں، تہٕ خُلاصہٕ لیکھو تہٕ سُہ لیکھو وۄنۍ مےٚ باسان بیٚیہِ ساتہٕ۔ ٹھیٖک چھا؟ سُہ لیکھو اِنشاء اللہ بیٚیِس یہِ ہسا یہِ آڈیوَس منٛز۔ اَکھ لیکھو أسۍ اَمیُک یہِ۔